ییٚلہِ گرس منٛز کوٗر چھِ گژھان بالغ۔ اکثر چھِ آز کۭژاہ بیٚنہِ گرن منٛز ییٚمہِ وجوٗہاتو سۭتۍ بِہِتھ، یۄس پانہٕ چھِ اَن پڑھ، سۄ چھِ ژھانڈان پٔرِتھ لیکھِتھ لٔڑکہٕ تہٕ سُہ گژھِ آسُن جاب کران۔ تہٕ یِم بیٚنہِ گرن منٛز مٲنٛزِ اَتھٕ دٲرِتھ چھِ، تِمن تہِ سوٗزِن اللہ تعالیٰ رُت خریٖدار۔ گۄڈٕ وٕچھِو أمِس بٲے سٕنٛز یہِ ویٖڈیو کلِپ، اَمہِ پتہٕ کرو أسۍ مزیٖد برٛونٛہہ کُن کتھ۔ ییٚلہِ گرس منٛز کوٗر چھِ گژھان بالغ، خانٛدرس واتان، تٔمِس کورِ چھا مٲلِس وَنُن مےٚ کر خانٛدر، تٔمِس چھا ماجہِ وَنُن مےٚ کر خانٛدر، تٔمِس چھا بیٚنہِ وَنُن مےٚ کر خانٛدر، کِنہٕ تٔمِس چھُ بٲیِس وَنُن مےٚ کر خانٛدر؟ تۄہہِ ما اَتھ بارس منٛز پَے حظ؟ مےٚ چھَنہٕ پوٗرٕ پَے کینٛہہ کٔمِس چھُس وَنُن۔ تہٕ واریاہ حضرات یِن دَپن، اما یہِ کیٛاہ چھُ یہِ احمقانہٕ کَتھ کران؟ سۄ کَتہِ ہیٚکہِ ؤنِتھ؟ سۄ چھِ شرمدار آسان، حیادار آسان۔ تہٕ حقیٖقت تہِ چھِ، کٕہٕنۍ کوٗر چھَنہٕ ہٮ۪کان نہ مٲلِس ؤنِتھ، نہ ماجہِ ؤنِتھ، نہ بٲیِس ؤنِتھ، نہ بیٚنہِ ؤنِتھ۔ بیٚنہِ ما ہیٚکہِ ؤنِتھ، مگر ہُمن ہیٚکہِ نہٕ ؤنِتھ کینٛہہ۔ تہٕ تیٚلہِ کِتھ کٔنۍ چھُ گژھان حظ خانٛدر أکِس کورِ أکِس بیٚنہِ؟ خانٛدر چھُ گژھان أکِس بیٚنہِ تہٕ کورِ تیٚلہِ، ییٚلہِ گرِکٮ۪ن چھُ باسان أمِس گٔے ایج خانٛدرٕچ۔ تہٕ أمِس گٔے ایج خانٛدرٕچ، یہِ چھا ضروٗری کہِ بہٕ وٕچھِ گرِ میانہِ کورِ گٔے ایج 35، آ، خانٛدرٕچ ایج گٔے؟ نہ، مےٚ کر پٮ۪ٹھ چھُ کرُن خیال؟ مےٚ چھُ کرُن خیال، ییٚلہِ سۄ 18 اپور گژھِ نا، مےٚ چھِ تھاوٕنۍ نِکہٕچ فِکر۔ بہٕ چھُسا صحیح وَنان کِنہٕ غلط چھُس وَنان؟ واریاہ حضرات یِن وٕنہِ کومٮ۪نٛٹ بۄکسَس منٛز، لاگن تِم جج کَرُن، انگریزی وٲڈ پانٛژھ شےٚ، یہِ حظ یہِ ترٛٲیِتھ، تِکیٛازِ یِمَن چھِ پَیی، ییٚتہِ چھِ یِوان دُنیا وٲڈ، ہُم کومٮ۪نٛٹٕس پَرنہِ، پَتہٕ چھِ یِم کومٮ۪نٛٹَن منٛز ہاوان کہِ بہٕ چھُس ہُہ، بہٕ چھُس یہِ۔ سپوز یِتھ کٔنۍ بہٕ چھُس ہاوان ویٖڈیوَس منٛز، تہٕ یِن میٛٲنۍ کانٛہہ کَتھ اَدَروایز نی۔ کَتھ تَرا فِکرِ، بہٕ کیٛاہ چھُس یَژھان تۄہہِ وَنُن حظ؟ میٛانہِ وَننُک مقصد چھُ، مےٚ چھِ بیٚنہِ اَکھ کَران مےٚ سۭتۍ کانٹیکٹ، دوٚپُن، "اشرف صٲب، مےٚ گٔے ایج یہِ واریاہ خانٛدرٕ ہیوٚر حظ۔ تہٕ میٛٲنِس گَرَس منٛز نہ حظ چھُ کَران نہ میٛٲنۍ موج، نہ میون مول، نہ میٛٲنۍ بیٚنہِ۔ تہٕ بیٚنہِ بِچٲر کیٛاہ کَرِ، سۄ چھِ پانہٕ بے بَس، تٔمِس تہِ آسہِ خانٛدرٕچ ایج آمٕژ، سۄ کٔمِس وَنہِ؟ تہٕ نہ میون بوے۔" تہٕ مےٚ دوٚپُس، "ژےٚ چھُتھ زانٛہہ یِمَن ووٚنمُت؟" دوٚپُن، "اَوا، اَکہِ دۄیہِ لَٹہِ کَرے مےٚ ہٮ۪مَتھ تہٕ کوٗشِش، یِمو دوٚپ پانَے کَر کینٛہہ۔" کیٛاہ دوٚپہس؟ "پانَے کَر کینٛہہ۔" اگر یِہوٚے وٲڈ وَنہِ پرٛٮ۪تھ کانٛہہ مول موج گَرِکۍ حظ أمِس بٔچی، تۄہہِ چھا پَے کہِ أمِس بٔچی پٮ۪ٹھ کُس اثر پیٚیہِ، یہِ بٔچی کیٛاہ ہیٚکہِ کٔرِتھ؟ تہِ تہِ چھِ تۄہہِ پَیی حظ، میٛانہِ وَننٕچ چھَنہٕ ضروٗرت کِہیٖنۍ۔ سۄ ہیٚکہِ کَرِ کانٛہہ تہِ وَتھ اختیار۔ پَتہٕ ییٚلہِ سۄ یہِ وَتھ کَرِ اختیار، پَتہٕ چھُ لَگان أمِس مٲلِس ماجہِ دُکھ۔ ہے، أمِس اوس کھَش ژھُنمُت کٔرِتھ، أمۍ کٔرۍ معاشرَس منٛز أسۍ بے عزت۔ وۄنۍ أمِس اوس ہُہ کَرُن، یہِ ٲس کَرٕنۍ سَنسار، أمۍ کٔرۍ أسۍ بے عزت۔ تۄہہِ ٲسوٕ نا سۄ وَنان حظ کہِ مےٚ کٔرِو نِکاح؟ وٕچھ حظ، ٹھنٛڈ دٮ۪ماغ سان سوٗنٛچزیو میٛٲنۍ کَتھ۔ بہٕ چھُس وَنان پنٛنہِ کورِ ہُنٛد وَنہٕ بہٕ، تُہٕنٛزن کورٮ۪ن ہُنٛد نہٕ کینٛہہ۔ بہٕ وَنہٕ پنٛنہِ کورِ ہُنٛد۔ ییٚلہِ میٛانہِ کورِ گٔے خانٛدرٕچ ایج، تہٕ پَتہٕ باسیو میٛانہِ مِسِز، میٛانہِ بیٚیِس کورِ، کِتھ پٲٹھۍ تہِ، مطلب، میٛانہِ بٔچی گٔے نِکہٕچ ایج، میٛٲنۍ بٔچی چھِ یَژھان بہٕ کَرٕ ہا نِکاح۔ گۄناہ ما چھُ؟ یَژھُن، تٔمۍ سُنٛد حق چھُ، تٔمِس چھُ نِکاح کَرُن، تٔمِس چھُ اِجازت دِوان قرآن، حدیٖث، رۄب سٕنٛز ذات، نِکاح چھُنہ کَرُن۔ سانیو ماجو کوٚر نِکاح، وۄنۍ ٲسِو تُہۍ وَنان، یہِ کۄس نٔو کَتھ چھِ، نِکاح چھُ کَرُن؟ ہے، یہِ نہ حظ چھَنہٕ زبٲنی یوت وَنٕنۍ، ییٚلہِ تٔمِس نِکاح چھُنہ کَرُن، تیٚلہِ چھَنہ مےٚ تَمِچ فِکِر کَرٕنۍ۔ مےٚ ما چھُ اَتھ چیٖزَس پرٛارُن کہِ یہِ کٔمِس لٔڑکَس چھِ پَسنٛد کَران؟ پَسنٛد تہِ چھُنہٕ گۄناہ کِہیٖنۍ، بیڈ رِلیشَن شِپ چھُ گۄناہ۔ پَسنٛد ہیٚکہِ کانٛہہ تہِ، کٲنٛسہِ تہِ بٔچی ہیٚکہِ کانٛہہ لٔڑکہٕ پَسنٛد گٔژھِتھ۔ فار ایگزامپٕل، کٲنٛسہِ بٔچی آسہِ کانٛہہ لٔڑکہٕ پَسنٛد کہِ یہِ چھُ واریاہ، یہِ ہسا یہِ، رٕتہِ شخصیتُک مٲلِک، یہِ چھُ واریاہ ذہیٖن، ییٚمۍ سُنٛد کریکٹر چھُ واریاہ رُت، یُتھُے لٔڑکہٕ گژھِ مےٚ آسُن لایف پارٹنر۔ یِتھ کٔنۍ أکِس لٔڑکَس آسان کٲنٛسہِ کورِ کُن وٕچھِتھ، بوٗزِتھ کہِ فلٲنۍ سٕنٛز بٔچی چھِ بَڑٕ ٹھیٖک، سُہ چھُ کران تمنا مےٚ گژھِ آسٕنۍ نِکاحَس منٛز یِژھٕے کوٗر۔ یِم چیٖز ما چھِ غلط؟ یِم خیالات ییٚلہِ مےٚ ٲسۍ بچپنس منٛز یِوان نِکاح خٲطرٕ، وۄنۍ ییٚلہِ مےٚ ٲسۍ یِوان، تِم ٲسۍ ٹھیٖک، میانہِ بٔچی یِن، تِم گٔے غلط۔ اگر میانہِ بٔچی یی نیت دِلس منٛز یہِ کہِ فلان لڑکس سۭتۍ کرٕ ہا بہٕ نِکاح، ڈنڈوٗر چھنہٕ سۄ دِوان، گام چھنہٕ سۄ بوزناوان، نہ چھِ سۄ کٲنٛسہِ ونان۔ مگر اگر آوُس خیال، کیٛاہ یہِ چھا گۄناہ؟ یہِ چھُنہٕ گۄناہ کینٛہہ، یہِ چھُ جٲیز۔ تِکیٛازِ تٔمِس چھُ نِکاح کرُن۔ پسنٛد کِس خانٛدرس چھُ اسلام تہِ اجازت دِوان، بشرطِ غلط رِلیشن چھنہٕ تھاوٕنۍ کینٛہہ۔ وۄنۍ ییٚلہِ میانٮ۪ن کنن تام ووت کہِ میٲنۍ بٔچی چھِ فلاں شخصس، فلاں لڑکس کران پسنٛد، مےٚ چھُ یہِ وٕچھُن بٔچی چھا ایج خانٛدرٕچ۔ ییٚلہِ آسہِ، تہٕ بسم اللہ کٔرِتھ چھِ مےٚ کرٕنۍ کوٗشِش۔ ٹھیٖک چھا حظ؟ میانٮ۪ن کنن تام کِتھ کٔنۍ خبر وٲژ، مےٚ چھِ کرٕنۍ کوٗشِش وٕچھُن، پرکھُن، میانہِ بٔچی چھا صحیح چُنمُت۔ ییٚلہِ باسیو نا ٹھیٖک، لُنٛڈٕ چھُنہٕ، چرسی چھُنہٕ، ژوٗر چھُنہٕ، یہِ چھُنہٕ وٕچھُن پونٛسہٕ چھُ سا ییٖژ، بینک بیلنس چھُ سا یوٗت، کریٹا چھےٚ سا۔ نہ نہ، یہِ چھُ دیٖنٕچ کَتھ بہٕ کران۔ ییٚلہِ سُہ حلال پونٛسہٕ ژوٚر کماوَن وول چھُ، محنتی چھُ، جفاکش چھُ، یہِ نہٕ کینٛہہ مَس چھُ سا توٚن، لون چھا کِنہٕ بَٹھ چھُ۔ بہٕ وَنہٕ پَننُے، بہٕ وَنہٕ نہٕ تُہُنٛد حظ کینٛہہ۔ تہٕ میٛٲنۍ کَتھ آسہِ واریاہَن حضراتَن فِکرِ تَران بہٕ کیٛاہ چھُس یَژھان وَنُن۔ ییٚلہِ مےٚ تِم چیٖز باسے، مےٚ کیٛاہ حظ چھِ پننہِ بٔچی ہِنٛدِ خٲطرٕ تَتھ گَرَس تِم یِنا یا آیہِ دعوت دِنۍ نِکہٕچ، مگر سُہ چھُنہٕ ذِکرٕے کہِ کورِ مول، آز چھُ فطرت اَسہِ غلط، کورِ مول ما ہیٚکہِ یہِ دِتھ؟ ییٚتہِ چھِ لُکھ نِوان پَتہٕ اَدَروایز۔ وۄنۍ اگر آیَس تِم، باسان چھُس لٔڑکہٕ چھُ ٹھیٖک، أمِس لٔڑکَس مٲلِس پَزِ انکار دیُن۔ أمِس بٔچی ہُنٛد تہِ عزت محفوٗظ، بیڈ رِلیشَن چھِ أسۍ نہٕ کِہیٖنۍ۔ دِلَس منٛز یۄس یَژھان میٛٲنۍ بٔچی کہِ بہٕ کَرٕ ہُمِس سۭتۍ، تُہٕنٛز بٔچی چھِ یَژھان بہٕ کَرٕ ییٚمِس سۭتۍ، جٲیِز طریٖقہٕ، بیڈ رِلیشَن نہٕ کینٛہہ۔ لَو یُس چھَنہ بٮ۪مٲرۍ نَیمٕژ أزکِس یوٗتھَس منٛز، سۄ لَو، تَتھ چھُس نہٕ بہٕ کَران سپوٹ۔ بہٕ چھُس وَنان دیٖن، دیٖن چھُ وَنان پَسنٛد کِس خانٛدرَس چھُ اِجازت، تہٕ مےٚ پَزِ تَتٮ۪ن کَرُن حظ انکار، مےٚ پَزِ نہٕ نکار کَرُن کینٛہہ۔ وۄنۍ ییٚلہِ بہٕ یوٗں ہی بِنا ریٖزن کَرٕ نکار، پَتہٕ نیرِ نتیٖجہٕ بدل کانٛہہ سٹوری تہِ ہیٚکہِ رونما گٔژھِتھ۔ پَتہٕ چھُ اَکھ مول پَشتاوان، چھِ حظ پَشتاوان، پَتہٕ چھُ واریاہ پَشتاوان۔ پَتہٕ چھُ دَپان، کاش اگر آز وۄتھِ ہا وٕنہِ کَتھ، یِم یِیہِ ہن کورِ منٛگہِ، بہٕ کَرٕ ہا پننہِ بٔچی اَتی، میانہِ بٔچی اوس دِل اَتی۔ مگر سُہ چھُ تھاوان معاشرَس منٛز پَنٕنۍ ٹھاٹھ باٹھ، ہُہ یہِ، نہ نہ نہ، مےٚ نہ چھُنہٕ یِمَن سۭتۍ لِنکٕے، یہِ ہسا یہِ، اَسہِ چھُ وَسان 4000 پیٹہِ، یِمَن چھُ وَسان ساسٕے، مےٚ چھُ وَسان 4000 پیٹہِ، یِمَن چھُنہٕ وَسان ہُہے۔ تہٕ اَسہِ چھُ معاشرَس منٛز ناو، یِمَن چھُنہٕ کِہیٖنۍ، یِمَن چھُنہٕ کُنہِ مُجراہسٕے۔ ہے، ژےٚ چھُے آسان اَکھ لٔڑکہٕ وٕچھُن دیٖندار، کِنہٕ ژےٚ چھے ذات تہٕ پات تہٕ ژےٚ چھے وٕچھِنۍ پَنٕنۍ یہِ ہسا یہِ لیول تہٕ ہُمۍ سٕنٛز لیول۔ ژےٚ چھُے وٕچھُن، اگر چٲنۍ بٔچی چھِ رٲضۍ، أمِس چھُ نِکاح کَرُن۔ تہٕ یہِ تہِ چھِ مےٚ پَیی، میٛانیو یِمو وازو سۭتۍ چھُنہٕ یِتھٮ۪ن لُکَن گژھان۔ اگر بہٕ تہِ چھُس یِمنٕے منٛز شٲمِل، اَدٕ چھُس بہٕ پَران واز، بہٕ تہِ آسہٕ نہٕ پانہٕ یُتھ کینٛہہ۔ مگر ہو سکتا ہے ییٚلہِ بہٕ یہِ تۄہہِ چھُس وَنان، بہٕ ما ہٮ۪کہٕ پَگاہ یہِ کَتھ اَپنٲیِتھ تہِ۔ میٛانٮ۪ن کَتھَن ہُنٛد مقصد توٚر واریاہَن فِکرِ، یِم زَن میٛٲنۍ پٲٹھۍ آسن کَم پَڑھے لِکھے، ناسَمٕجھ، تِمَن تَرِ نہٕ فِکرِ کِہیٖنۍ۔ وَننُک مقصد کیٛاہ چھُ؟ اللہ تعالیٰ کٔرِن تُہٕنٛزَن کورٮ۪ن، میٛانٮ۪ن کورٮ۪ن پٮ۪ٹھ پَردٕ۔ شاٹَس منٛز چھُ وَنُن یی، ییٚلہِ بٔچی ہٕنٛز ایج گٔے نِکہٕچ، سۄ وَنہِ نہٕ مٲلِس کَنَس تَل ٹیٖن وٲیِتھ، ماجہِ تَل کینٛہہ، یہِ حظ یہِ کَنَس تَل ٹیٖن وٲیِتھ کینٛہہ، مےٚ کٔرِو خانٛدر۔ تَمِچ فِکِر چھِ اَسہِ پانَے کَرٕنۍ۔ گَرٕ پٮ۪ٹھ 18 ہیوٚر کُن گٔے، اَسہِ چھِ کَرٕنۍ فِکِر۔ یہِ نہٕ اَسہِ چھُ وٕچھُن 25 گٔے سا تہٕ یہِ چھُ وٕنہِ شُر۔ پَتہٕ گژھان سۄ بٔچی خُرافاتَن منٛز مُلوث۔ پَتہٕ ییٚلہِ بوزان تہٕ پَتہٕ ژاپان أنٛدری، کھٮ۪وان سۄ تہِ کَتھٕے، کیٛازِ عادت گژھان بوزنَس۔ دَپان، نہ، وۄنۍ کیٛاہ کَرو، یہِ چھِ جوان کوٗر، وۄنۍ کیٛاہ کَرہوس؟ اگر لایہوس، آز چھُ وقت خراب، نہ، کھیٚیِو کَتھ۔ ہے، سے گۄناہَس منٛز چھِ مُلوث گژھان، یِم گۄناہ چھِ ژےٚ بارِ۔ چلو، زیادٕ وَنہٕ نہٕ وۄنۍ کِہیٖنۍ، یہِ گژھِ ویٖڈیو زیوٗٹھ، تُہۍ وٕچھوٕے نہٕ۔ ییٚتہِ چھُنہٕ فیس بُکَس پٮ۪ٹھ لُکھ زیادٕ زیوٗٹھ وٕچھان تہِ کِہیٖنۍ۔ البتہ اگر یہِ کینٛہہ بکواس وکواس آسہِ ہا نا، فنی ہُہ یہِ، تیٚلہِ وٕچھِو تُہۍ دِل دِتھ تہٕ یہِ حظ یہِ۔ اَدٕ کیٛاہ، السلام علیکم۔ السلام علیکم، 50 وُہُر برادر چھُ سرینگرٕ پٮ۪ٹھ، یُس زَن ایجوکیشن ڈپارٹمنٹَس منٛز چھُ، أمِس چھُ 1 لَچھ علاوٕ، 1 لَچھ زیادٕ چھُ أمِس حظ تنخواہ۔ تہٕ أمِس چھِ رِشتٕچ ضروٗرت حظ۔ وۄنۍ اگر کانٛہہ خاتوٗن کُنہِ جایہِ آسہِ، تٔمِس آسہِ خانٛدارَس ڈیتھ گٔمٕژ یا تٔمِس آسہِ طلاق گوٚمُت، یا اگر سۄ انمیرِڈ تہِ یژھِ أمِس سۭتۍ نکاح کَرُن، یہِ چھِ پَنٕنۍ مرضی حظ أمِس لیڈیٖز ہِنٛز، یۄس زَن یِہِنٛدِس تقدیٖرَس منٛز اللہ تعالیٰ ہَن لیٖچھمٕژ چھِ۔ تہٕ بیٚیہِ اَکھ خاص کَتھ، سۄ چھِ اِمپاٹنٛٹ کَتھ تۄہہِ یاد تھاوٕنۍ، سۄ چاہے جموں کشمیٖرچہِ کُنہِ تہِ ڈسٹرکٹ پٮ۪ٹھ آسہِ، تہٕ ییٚمِس برادرَس چھِ وٲنٛس حظ 50، تہٕ بیٚیہِ گژھِ آسٕنۍ یہِ سۄ خاتوٗن ییٚمِس زَن بَچہٕ ہیٚکہِ زٮ۪تھ، تِکیٛازِ یُس زَن یہِ اَکھ آفیسر چھُ ایجوکیشن ڈپارٹمنٹُک، أمِس چھُنہٕ اللہ تعالیٰ ہَن آز بَچہٕ سوٗزمُت کینٛہہ۔ تہٕ یِم چھِ یَژھان دوٚیِم نِکاح کَرُن، یۄس زَن یِہٕنٛز گۄڈٕنِچ مِسِز چھِ، سۄ چھِ حیات حظ۔ تہٕ سۄ چھِ اِنٹرٛسٹِڈ کہِ یِم کَرن حظ دوٚیِم نِکاح۔ بیٚیہِ بیٛاکھ کَتھ، یۄس زَن اِنٹرٛسٹِڈ آسہِ لیڈیٖز ییٚمِس فردَس سۭتۍ، ییٚمِس شخصَس سۭتۍ نِکاح کَرنہٕ خٲطرٕ، تٔمِس یی پَگاہ حظ پراپرٹی الگ دِنہٕ، یعنی کہِ تٔمۍ سٕنٛدِ خٲطرٕ یی الگ مکان بَناونہٕ، الگ مکانَس منٛز یی سۄ تھاونہٕ، ییٚمہِ ساتہٕ تٔمِس نِکاح گژھِ۔ بیٚیہِ یہِ تَمہِ ساتہٕ پَلو پۄشاک وغیرہ خرچہٕ لَگہِ، تِم تہِ دِنہٕ حظ یِمَے۔ اس لیے کٔرۍزیو وٕنی پوسٹ برونٛٹھ کُن شیئر، تاکہِ کٲنٛسہِ بیٚنہِ ہُنٛد ہیٚکہِ گَرٕ حظ آباد گٔژھِتھ۔ لیڈیٖز گژھِ آسٕنۍ سۄ حظ، ییٚمِس زَن بَچہٕ ہیٚکہِ حظ زٮ۪تھ، ٹھیٖک چھِ حظ؟ چاہے تٔمِس پَتہٕ خانٛدارَس ڈیتھ آسہِ گٔمٕژ یا تٔمِس طلاق آسہِ گوٚمُت، تہٕ بیٚیہِ گژھِ آسٕنۍ تٔمِس وٲنٛس حظ 38 ٹُو 40 تہِ اگر آسہِ، تہٕ تِہنٛدِ خٲطرٕ چھِ یِم حظ اِنٹرٛسٹِڈ کہِ ییٚمہِ ایج ہٕنٛز یۄس لیڈیٖز آسہِ، تٔمِس سۭتۍ کَرٕ بہٕ نِکاح۔ بیٛاکھ کَتھ تھٲیزیو یاد، یِم زَن أمِس نِکاحَس پٮ۪ٹھ یِم اخراجات آسن، تِم تہِ تُلن حظ یِمَے۔ پوسٹ کٔرۍزیو برونٛٹھ کُن حظ شیئر۔